واریاہ تِم لُکھ سٲنِس معاشرس اندر، یِمن نہٕ واللہ العظیم تھوڑا بہت احساس تہِ چھُ آسان۔ یِم أکِس بیٚیِس چھِ آسان قرضہٕ ہٮ۪وان، ہُمِس تہِ ہٮ۪وان قرضہٕ، ییٚمِس تہِ ہٮ۪وان قرضہٕ، مگر اَمہِ پتہٕ چھِنہٕ نکھٕ والان کینٛہہ۔ گُنجٲیِش چھکھ آسان کہِ أسۍ ہٮ۪کو نکھٕ وٲلِتھ، مگر جان بوٗجھ کر چھِنہٕ نکھٕ والان کینٛہہ۔ یعنی دوٚیمٮ۪ن الفاظن منٛز چھِ تِمن سُہ، اکھ کوٚر تٔمۍ تٔمِس کیٛاہ؟ اکھ کوٚرنس حاجت، اکھ کوٚرنس احسان کہِ ییٚمہِ ساتہٕ یہِ مجبوٗر اوس، تمہِ ساتہٕ دیُت تٔمۍ تٔمِس قرضہٕ، مگر وۄنۍ چھِ أمِس گُنجٲیِش کہِ یہِ والہِ سُہ نکھٕ، مگر جان بوٗجھ کر چھُنہٕ نکھٕ والان۔ یہِ چھُ ظُلم کران أمِس شخصس پٮ۪ٹھ۔ واریاہ تِم تہِ سٲنِس معاشرس اندر۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلمو، "مطل الغنی ظلم۔" یُس شخص غنی آسہِ، مالدار آسہِ، أمِس آسہِ طاقت یہِ قرضہٕ نکھٕ والنس، مگر یہِ آسہِ کالہٕ پگاہ کران، یہِ آسہِ کالہٕ پگاہ کران، یہِ آسہِ اتھ پکناوان برونٛٹھ برونٛٹھ، یہِ آسہِ نہٕ یہِ ادا کران کینٛہہ، یہِ چھُ ظُلم، یہِ چھُ ظُلم۔ اگر یہِ أتھۍ حالس پٮ۪ٹھ موٗد، أمِس چھُ لوٗکن ہُنٛد قرضہٕ۔ رسول اللہ صلی اللہ علیہ وسلم روٗد أمِس جنازٕ پرنہٕ نِش پتھ، أمِس پرو نہٕ جنازٕ کینٛہہ۔ یہِ شخص چھُ محبوٗس آسان، یہِ چھُ آسان بنٛد، یہِ چھُ بنٛد آسان امہِ قرضہٕ کہِ وجہ سۭتۍ۔ اس لیے ٲخرتُک چھُ خیال تھاوُن أمِس مُسلمانس، أمِس چھُ ٲخرتُک خیال تھاوُن۔